السلام علیکم دوستو، خیر مقدم چھُ تُہُنٛد بیک پھر سانہِ یوٗٹیوٗب چینل منٛز، یَتھ زَن ناو چھُ میمِک ورلڈ۔ دوستو، وٕنکیٚس ہاوو تۄہہِ بہٕ تِم ویٖڈیو، یِم ویٖڈیو وٕچھنہٕ خٲطرٕ تُہۍ ترسان ٲسِو۔ جی ہاں دوستو، یِم چھِنہٕ ویٖڈیو کینٛہہ، یِم چھِ رٮ۪واج۔ تہٕ سٹارٹ کرو أسۍ ییٚمہِ ویٖڈیو سۭتۍ۔ تہٕ مگر یَتھ ویٖڈیوَس منٛز تھاوو تۄہہِ بہٕ کوسچن مارک اکھ کہِ أمِس کورِ کوٗتاہ سۄن آسہِ لٲگِتھ۔ جا، او لے جا، لے جا نی، دنیا دی سیر تے، او گوری تینوں نال لے جا۔ آ جا، آ جا نی، اک واری آ جا، ڈولی چ تینوں نال لے جا۔ اوا دوستو، سوال چھُ تُہنٛدِ خٲطرٕ یہِ، تہٕ اَتھ چھُ تۄہہِ کومنٹ سیکشنس منٛز جواب دیُن کہِ أمِس کورِ کوٗتاہ سۄن آسہِ لٲگِتھ۔ یِتھ پٲٹھۍ زَن تۄہہِ پَے آسِوٕ کہِ ہر کٲنٛسہِ چھُ آسان شوق خانٛدرَن پٮ۪ٹھ، زیادٕ تر مےٚ باسان لڑکِیَن ناچ تہٕ نغمہٕ کرنُک۔ دوٚیِم ویٖڈیو ہاوو تۄہہِ بہٕ سُہ، یَتھ منٛز وٕچھُن تۄہہِ خانٛدرَس پٮ۪ٹھ چھِ آسان ہر کٲنٛسہِ پریشٲنی۔ اَڑٮ۪ن چھِ آسان رۄپیَن ہٕنٛز پریشٲنی، اَڑٮ۪ن چھِ آسان سۄنٕچ پریشٲنی، اَڑٮ۪ن چھِ آسان مٲنٛزِ ہٕنٛز، اَڑٮ۪ن گٔے ژۄچَن ہٕنٛز، اَڑٮ۪ن گٔے وازوانٕچ۔ ڈِفرنٹ ٹایپ، ڈِفرنٹ سونٛچ آسان سارنٕے۔ مگر کیٛاہ تۄہہِ چھُوا یہِ باسان کہِ مہرِنہِ تہِ آسہِ آسان کانٛہہ سونٛچ اَمہِ ساتہٕ دٮ۪ماغَس منٛز؟ چلو، گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو، تَمہِ پَتہٕ کَرو اَتھ پٮ۪ٹھ تھوڑا کَتھ۔ یہ تیری میری باتیں کبھی نہ ہوں ختم، یہ بھیگے بھیگے موسم میں ہوں ہم تم۔ ڈر کس بات کا ہوگا مجھ کو، تو میرے ساتھ جو ہے۔ I wanna know you wanna be with you، تجھ میں کوئی بات تو ہے۔ دوستو، وٕچھوا تۄہہِ یَتھ ویٖڈیوَس منٛز؟ میانہِ حسابن چھُ مہرازس آسان واریاہ زیادٕ ٹینشن، کیازِ بہٕ چھُس لڑکہٕ، اس لیے مےٚ چھِ مہراز سٕنٛزٕے پتہ۔ أمِس چھُ آسان واریاہ زیادٕ تھر اَمہِ ساتہٕ، مگر مےٚ چھُنہٕ تران سمجھ یہِ کہِ یہِ مہرِنۍ کِتھ پٲٹھۍ ٲس ڈسکو کران۔ چلو دوستو، شوق آسٮ۪س گوٚمُت تہٕ مون مےٚ أمِس اوس شوق، مگر وۄنۍ وٕچھِو تُہۍ یہِ اکھ ویٖڈیو، تُہۍ وٕچھِو ییٚمِس مہرِنہِ چھُ اوسمُت شوق کِنہٕ أمِس چھُ اوسمُت جنوٗن۔ مگر وۄنۍ ہاوہو تۄہہِ بہٕ بیٛاکھ کلپ، یَتھ کلپہِ منٛز وَنہو تۄہہِ بہٕ یہِ بیٚنہِ سٲنۍ، یۄس زَن مہرِنۍ آسان چھِ، یہِ چھِ بٲتھ وَنان تہٕ بٲتھَس منٛز چھِ ایگزیکٹ تِم وٲڈ بیان کران، یِم وٲڈ مطلب بیٚنہِ تہٕ بٲیِس درمیان آسان چھِ، واریاہ زیادٕ معنی تھاوان۔ یے گژھِ بیٚنہِ بوے آسُن۔ بایہِ روشُن کیٛاہ بیٚنہِ گژھِ بیٚنہِ بوے آسُن۔ بایہِ روشُن کیٛاہ بیٚنہِ گژھِ بیٚنہِ بوے آسُن۔ بایہِ روشُن کیٛاہ بیٚنہِ گژھِ بیٚنہِ بوے آسُن۔ بایہِ روشُن گژھِ بیٚنہِ بوے آسُن۔ بایہِ روشُن کیٛاہ بیٚنہِ گژھِ بیٚنہِ بوے آسُن۔ یہِ چھِ پرٛانٮ۪ن ہٕنٛز کَتھ، أمِس بیٚنہِ چیٚیہِ بٲے سٕنٛز سَتھ۔ یہِ چھِ پرٛانٮ۪ن ہٕنٛز کَتھ، بیٚنہِ چیٚیہِ بٲے سٕنٛز سَتھ۔ یہِ چھِ پرٛانٮ۪ن ہٕنٛز کَتھ، أمِس بیٚنہِ چیٚیہِ بٲے سٕنٛز سَتھ۔ بیٚنہِ چیٚیہِ بٲے سٕنٛز سَتھ۔ بیٚنہِ چیٚیہِ بٲے سٕنٛز سَتھ۔ ہے بٲے سٕنٛز سَتھ۔ گژھِ بیٚنہِ بوے آسُن۔ بایہِ روشُن کیٛاہ بیٚنہِ گژھِ بیٚنہِ بوے آسُن۔ بٲے سُنٛد دِل کَرِ گژھِ بیٚنہِ بوے آسُن۔ بایہِ روشُن کیٛاہ بیٚنہِ گژھِ بیٚنہِ بوے آسُن۔ دوستو، یِم ہٲوۍ مےٚ تۄہہِ کینٛژن تِمن مہرِنٮ۪ن ہٕنٛدۍ وائرل ویڈیو، یِم زن فیس بُکس پٮ۪ٹھ تہٕ بیٚیہِ واریاہن زیادٕ سوشل میڈیا پلیٹ فارمن پٮ۪ٹھ وائرل ٲسۍ گٔمٕتۍ۔ دوستو، مگر کیٛاہ تۄہہِ چھوا پتہ کہِ ییٚلہِ کٲنٛسہِ لڑکی خانٛدر آسہِ، اگر تٔمِس سۭتۍ کٲنٛسہِ رِلیشن آسہِ کہِ یہِ چھُ جینوَن افیئر، اس لیے کرٕ بہٕ اَمیُک ذِکِر ییٚتٮ۪ن، تہٕ واریاہ زیادٕ چھِ تِم عاشق آسان یِم زن تھوڑا ماینڈ لیس یِم گژھان چھِ۔ تہٕ تِموٕے منٛز چھُ یہِ بیٛاکھ اکھ عاشقہ یپٲرۍ پکان، تہٕ یہِ کیٛاہ چھُ ونان، تٔمِس کۄس حالت چھِ گٔمٕژ اتھ۔ مےٚ چھُنہٕ باسان یہِ آسہِ امہِ ٹایپٕچ حالت أمِس اتھ، مگر یوٚتام مےٚ پنُن دِل ونان چھُ کہِ أمِس آسہِ یُتھُے ہیوٗ دھوکہٕ میلیومُت۔ چلو، گۄڈٕ وٕچھِو تُہۍ ویٖڈیو، تَمہِ پتہٕ کرو أسۍ تھوڑا کتھ۔ अगर मेरे दिल की आवाज इतनी बेअसर है कि तुम्हारे दिल को छू ही नहीं सकती, तो इसको मर ही जाना चाहिए। تو تُہۍ ؤنِو مےٚ، یہِ چھا عاشقس یُتھُے سزا شاید مِلیومُت کِنہٕ نہٕ؟ یہِ کٔرِو تُہۍ کومنٹ۔ تہٕ ویڈیو آوٕ پسنٛد، ویڈیو کٔرِو شیئر، چینلہِ پٮ۪ٹھ آیِو گۄڈٕنِکہِ لَٹہِ کٔرِو سبسکرایب۔ بِہِو رۄبَس حوالہٕ۔